اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس چھُ 8، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 17/7/2020۔ ٹاپک چھُ اَسہِ چوٗنٛکہِ پوٚرمُت گوٚبرو، تۄہہِ آسیو ژٮ۪تَس، یَتھ ریٚش وارِ وٮ۪ستہ رٲچھ، یہِ چھُ تۄہہِ پوٚرمُت۔ وٕچھ، یِم چھِ خٲلی جایہِ۔ خٲلی جایہِ زٕ ژور چھِ، یِم تھٲیتو پوٗرٕ پٲٹھۍ خیال۔ اللہ تعالیٰ کٔرِو کامیاب تہٕ کامران۔ اَدٕ کیٛاہ۔ سۄرگہٕ ہوا، سۄرگہٕ ہوا پرٛاران انہٕ وارِ۔ وار تھٲیزیو خیال، سۄرگہٕ ہوا پرٛاران انہٕ وارِ۔ تھوو نا مےٚ تہِ کانٛہہ سازس گوش۔ یہِ چھُ سۄرگہٕ ہوا ڈیش ڈیش۔ پرٛاران انہٕ وارِ، تھوو نا مےٚ تہِ کانٛہہ سازس گوش۔ نمبر 2۔ رنٛگہٕ ژرِ، رنٛگہٕ ژرِ ڈیش ڈیش تہٕ ونچہِ ہارِ، یتھ ریٚش وارِ وٮ۪ستہ رٲچھ۔ رنٛگہٕ ژرِ وِگنہِ، ونچہِ ہارِ، یتھ ریٚش وارِ وٮ۪ستہ رٲچھ۔ سمجھ چھُوا یِوان؟ شاباش۔ نمبر 3۔ للہٕ واکھن سۭتۍ، للہٕ واکھن سۭتۍ شُرکۍ، شُرکۍ گٔے یِہنٛدِ کلام، علمدارِ کشمیر سۭتۍ۔ للہٕ واکھن سۭتۍ شُرکۍ دُردانہٕ، للہٕ واکھن سۭتۍ ڈیش ڈیش شُرکۍ دُردانہٕ، ہِنٛدۍ ڈیش ڈیش ہم آغوش، ہِنٛدۍ مُسلمان ہم آغوش۔ سمجھ چھُوا یِوان گوٚبرو؟ شاباش۔ نمبر 4۔ اتھ واس رٕژھرِتھ، یعنی اتھ واس تھٲوِتھ، اتھ واس رٕژھرِتھ، ڈیش ڈیش یتھ، ڈیش ڈیش وٮ۪ستہ رٲچھ۔ اتھ واس رٕژھرِتھ پٔتمے پیارِ۔ اتھ واس رٕژھرِتھ پٔتمے پیارِ، یتھ ریٚش وارِ وٮ۪ستہ رٲچھ۔ یہِ تھٲیِو صاف صاف لیکھزیو تُہۍ یِم۔ انشاءاللہ اللہ تعالیٰ کٔرِو کامیاب تہٕ کامران، خۄدا تھٲینو وارٕ کارٕ۔